السلام علیکم ٹاٹھیو بچو، آز کرو أسۍ مشق، یعنی کہِ أسۍ کرو یہِ ایٚگزرسایز۔ وٕچھو تۄہہِ تَگوا یہِ پانے کرُن؟ تَگیا کٲنٛسہِ پانے کرُن؟ یِم چھِ کٲشِر ناو۔ کٲنٛسہِ بچس تَگیا پانے یِم لیکھٕنۍ، یِمن ہٕنٛدۍ ناو؟ یِم چھِ شکلہٕ وٕچھِ، پتہٕ چھِ یِمن ہُنٛد ناو لیکھُن۔ تَگِوا تۄہہِ پنٕنۍ یِمن ہٕنٛدۍ ناو لیکھٕنۍ؟ یعنی کہِ تۄہہِ چھُو کٲشِر پٲٹھۍ یِمن ہٕنٛدۍ ناو لیکھٕنۍ۔ پرٛٮ۪تھ شکلہِ بۄنہٕ کنہِ لیکھِو اَمیُک ناو۔ اگر تۄہہِ تَگیو کٲنٛسہِ کٲنٛسہِ، کُنہِ تہِ چیٖزُک وٕچھِو، تۄہہِ تَگِوا پانے، تۄہہِ چھُو کَرُن اَتھ ٹرٛاے، کٔرِو تُہۍ۔ وٕچھِو تۄہہِ تَگِوا اَمہِ کُنیُک تہِ ناو پانے لیکھُن۔ گۄڈٕ چھِ أچھ، تَگِوا أچھ لیکھٕنۍ پانے؟ الف، جیم تہٕ دُچشم بَناوُن چھُ، گٔے أچھ۔ اگر تۄہہِ کٲنٛسہِ آسہِ تَگان تھوڑا تھوڑا لیکھُن۔ پَتہٕ چھِ ٹٲج، تَگِوا تۄہہِ ٹٲج لیکھٕنۍ؟ یہِ چھُ لیکھُن ٹ، الف تہٕ جیم، بیٚیہِ چھُس پٮ۪ٹھٕ ترٛاوُن سُہ آوازِ نِشان چھُس ترٛاوُن پٮ۪ٹھٕ کَنۍ۔ پَتہٕ چھِ گٔر بَناوٕنۍ، چھِ گٔر تہِ چھِ سَہَل، گاف تہٕ رے، بیٚیہِ چھُس آوازِ نِشان ترٛاوُن۔ پَتہٕ چھِ کوتُر، کوتُر تَگِوا لیکھُن؟ کوتُر، کو، کیف، واو، اَتھ چھُ ترٛاوُن پَتہٕ سُہ نِشان ہیوٗ ترٛاوُن، تے تہٕ رے۔ پَتہٕ چھِ آب، الف مد آب تہٕ بے گوٚو آب۔ پَتہٕ چھِ ناو، ناو تَگِوا لیکھُن؟ نوٗن، الف تہٕ واو۔ یِمَن ساروِیَن چھِ مگر آوازِ نِشان ترٛاوُن پٮ۪ٹھٕ، یِم تۄہہِ پٔرۍمٕتۍ چھِو موٗل أچھرَن منٛز۔ پَتہٕ چھِ اَل، الف تہٕ لام زبر چھِ ترٛاوُن اَتھ پٮ۪ٹھ کَنۍ تہٕ گوٚو اَل۔ پَتہٕ گٔے رَز، رَز تَگِوا لیکھُن؟ رَز، رے تہٕ زے، بیٚیہِ چھِس پٮ۪ٹھ کَنۍ زبر ترٛاوٕنۍ، گٔے رَز۔ پَتہٕ چھِ کَٹھ، کیف تہٕ ٹے تہٕ، یعنی کہِ ٹھٕ چھِ بَناوُن کَٹھ، اَتھ چھِ ترٛاوٕنۍ پٮ۪ٹھ زبر، أتی گوٚو کَٹھ۔ پَتہٕ چھِ پٔج، کیٛاہ چھُ؟ پٔج۔ پٔج تَگِوا تۄہہِ لیکھٕنۍ؟ اَتھ چھِ لیکھُن پے، پے تہٕ جیم، پٮ۪ٹھٕ چھُس ترٛاوُن ہمزہ ہیوٗ، یعنی کہِ آوازِ نِشان، گوٚو پٔج۔ پَتہٕ چھِ دٲن۔ دٲن چھِ دال، الف، یعنی کہِ پٮ۪ٹھٕ چھُ ترٛاوُن سُہ ہمزہ ہیوٗ آوازِ نِشان، تہٕ بیٚیہِ چھُس لیکھُن نوٗن، أتی گوٚو دٲن۔ پَتہٕ گوٚو ٲس۔ ٲس کِتھ کٔنۍ چھُ لیکھُن؟ اَتھ چھُ لیکھُن الف تہٕ سیٖنٕے یوت چھُ لیکھُن، گوٚو ٲ، پٮ۪ٹھٕ چھُس ترٛاوُن آوازِ نِشان، یِہوٚے ہمزہ ہیوٗ یُس تۄہہِ چھُ ٲ بَناوُن چھُ اَتھ پٮ۪ٹھ کَنۍ، أتی گوٚو ٲس۔ تُہۍ کٔرِو پنٛنہِ جایہِ ٹرٛاے۔ اگر تۄہہِ یِمَن ہٕنٛدۍ ناو لیکھُن تَگیو، أچھ، ٹٲچ، گٔر، کوتُر، آب، ناو، اَل، رَز، کَٹھ، پٔج، دٲن تہٕ ٲس۔ تُہۍ وٕچھِو تۄہہِ تَگِوا یِمَن ہٕنٛدۍ ناو پانَے لیکھٕنۍ۔ تُہۍ کٔرِو ٹرٛاے پنٛنٮ۪ن کاپیَن پٮ۪ٹھ، پنٛنیو گَرو مٔنٛزۍ۔ اگر کٲنٛسہِ کٲنٛسہِ وٕچھو، ییٚمِس یُس ہیوٗ ناو تَگہِ لیکھُن، سُہ کَرِ یِمَن ہُنٛد پانَے ٹرٛاے۔ وٕچھو کٔمِس کیٛاہ تَگہِ لیکھُن۔